اکھ مِنٹ، اکھ مِنٹ۔ گژھِ شہرت تہنٛز شہریاری۔ مصنفن چھُ مضموٗنس سریر ناو دیُتمُت مضموٗنس، یژھان چھُ اسہِ سمجھاوُن سُہ اکھ درجہٕ اکھ یُس انسانس مُمکِن چھُ دُنیاہس منٛز، أسۍ ہٮ۪کو حٲصِل کٔرِتھ۔ سُہ اکھ تخت، سُہ اکھ کُرسی، سُہ اکھ جاے، مُقام ہٮ۪کو أسۍ حٲصِل۔ کۄس جاے؟ مصنف چھُ ونان، یہِ کۄس جاے، یہِ کُس تخت، یہِ کۄس کُرسی چھُ مصنف بیان کران؟ بہٕ واتناوٕ تۄہہِ نِش یہِ کتھ، تاکہِ حضرت زہرا دِیہِ مےٚ تہِ توفیٖق، تۄہہِ تہِ دِیہِ، میانٮ۪ن بچن، تُہنٛدٮ۪ن بچن کرِ توفیٖق۔ شاید ما گژھِ کٲنٛسہِ نِش مُمکِن، کاینات کرِ ہے آرام، یہِ کٔشیٖر کرِ ہے آرام، کٲنٛسہِ ما گژھِ اوکُن ذہن واتہِ ما اتھ جایہِ، أسۍ کرو سٲری آرام۔ دپوس خۄدایا، اسہِ کر تہٕ حضرت زہرا سٕنٛدِ برکتہٕ، حضرت زہرا سٕنٛدِ نوٗرٕ کر تہٕ سٲنۍ خانہٕ دیٖن دُنیا آباد۔ در خانہ فاطمہ زہرا گوٚو حضرت سلمان فارسی۔ دخل باب کوٚرُن، دروازٕ ترٛووُن یَلہٕ، اَتہِ وٕچھن سٲنۍ پادشاہ باے فاطمہ زہرا شٔنگِتھ۔ محوِ آرام۔ اَتھس منٛز تسبیح، تسبیح پانے پھیران۔ گرٛٹہٕ وٕچھُن بۄن کَنہِ، گرٛٹہٕ وٕچھُن پانے نَژان۔ مجلس منٛز وٕچھُن خانہٕ وول امام حسین، اتھ وٕچھُن پانے گوٗر گوٗر گژھان۔ سلمانس گٔیہِ أچھی وٕچھان وٕچھان کھرٕ۔ دوٚپُن، پانا، یہِ کیٛاہ عجیٖب معجزہ چھُ، یہِ کیٛاہ دٔلیٖلہ چھِ؟ وارٕ سنیو، واپس درٛاو کِہیٖنۍ، کوٚرُن نہٕ، واپس درٛاو در خانہ رسول خدا۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وآلہ، مےٚ حظ عقل کٲم کران کِہیٖنۍ، مےٚ کٔر نہٕ دٮ۪ماغن کٲم، أچھو تہِ کٔرٕن نہٕ کٲم۔ سلمان کیٛازِ؟ دوٚپنَس، بہٕ گٔیَس در خانہ فاطمہ زہرا، تَتہِ وٕچھُم حضرت زہرا شٔنگِتھ آرامس۔ دوٚپنَس، تسبیح تہِ وٕچھُم تسٕنٛدِ اَتھَس منٛز پھیران، گرٛٹہٕ اوس بۄنہٕ کَنہِ، سُہ تہِ اوس پھیران، منظر اوس، سُہ تہِ اوس منظر تہِ۔ اچھا، وۄنۍ کیٛاہ سلمان؟ دوٚپنَس، مولا، مےٚ سمجھاو تہٕ یہِ کیٛاہ؟ دوٚپنَس، یہِ گژھ واپس یِوان یہِ درجہٕ پننِس مولاس امیر المومنین۔ سُہ ونہِ یہِ کِتھ پٲٹھۍ چھُ حٲصِل۔ اکثر آواز۔ سٲری چھِنہ أسۍ ییٚتہِ بسان، مےٚ سان، تُہۍ ہٮ۪تھ۔ یہِ چھُ مقام اِنسانَس حٲصِل ہیٚکہِ کٔرِتھ، ہیٚکِو کٔرِتھ۔ أمۍ سُنٛد دُنیا چھُ پانے پکان۔ أمِس چھُنہٕ پکناوُن پٮ۪وان، سٲنۍ پٲٹھۍ زورٕ پٮ۪وان آب کھالُن، اَتھ چھُ اورَے آب۔ اِنسان، اگر تُہۍ بہٕ تہِ یہِ مقام حٲصِل ہٮ۪کو کٔرِتھ دُنیاہَس منٛز، ہٮ۪کوا کٔرِتھ؟ واریاہ دوس چھِ مےٚ مجلِسَن منٛز اعتراض کران، نہ، بہٕ وَنہٕ نہٕ تِم، تِمَن چھُ زیادٕ شفقت امیر المومنین۔ دَپان، ہے، ژٕ حظ چھُکھ وَنان، یہِ نہ حظ چھُنہٕ مُمکِن کینٛہہ، کیٛاہ حضرت علی سۭتۍ کار ہیٚکہِ کانٛہہ حٲصِل کٔرِتھ؟ ہو، تیٚلہِ کِتھ پٲٹھۍ چھُ آیت اللہ بہجت اوترٕ مُجتہد گُزریومُت، تٔمِس کِتھ پٲٹھۍ ٲس وُسعتِ نظر؟ تٔمۍ کِتھ پٲٹھۍ ٲس یہِ حٲصِل کٔرمٕژ؟ تٔمِس تہِ ٲس تِتھَے پٲٹھۍ نظر، یِتھ پٲٹھۍ جناب امیر المومنین ٲس دُنیا برونٛٹھ کَنہِ۔ تِتھَے پٲٹھۍ اوس آیت اللہ بہجت۔ اوترٕ گُزریو، زٕے ؤری گٔژھ گُزریو۔ کائناتس اوس نظر دِوان، کائناتس اوس حال وَنان۔ یہِ چھُ اِنسان۔ اَمے خٲطرٕ کٔر حضرت زہران، یعنی مقام ہٮ۪کو نہٕ أسۍ اہلِ بیتن ہُنٛد وٕچھِتھ تہٕ ؤنِتھ۔ سوالٕے چھُنہٕ کانٛہہ وَنہِ، یِم چھِ تِم بٔنِم کامہِ، یِم بٔنِم کامہِ، یِم اَسہِ سانہِ عقلہِ تام ہٮ۪کن۔ نتہٕ فرموو امیر المومنینن سلمانس، دوٚپُس، اگر بہٕ وَنَے بہٕ کُس چھُ، مے شمشیر کڑکھ، مےٚ کَرکھ۔ علی سمجھن نہٕ کانٛہہ، مگر یِم کامہِ، یِم لۄکچہِ کامہِ بۄن کُن بۄن، یِم ترٛایَن اَسہِ بیکار، اَسہِ ناسمجھن، تاکہِ یِم گٔژھۍ نہٕ دُنیاہَس منٛز گیٖر تہٕ گِرفتار گژھٕنۍ۔ تی یہِ ذٲکِر وَنان، دَپان، خۄدایا، اگر ژٕ یہِ مُقام مےٚ دِکھ، کُس مُقام؟ ییٚتٮ۪ن میون دُنیا پانے پَکہِ، پَکان چھُ، شیٖن ہُنٛد دُنیا چھُ پانے اکھ صاف تہٕ سُتھرٕ نوٗر وٕنکیٚس دُنیاہَس منٛز موٗجوٗد، بشکلِ آیت اللہ سید علی۔ پانے چھُ سا پکان کِنہٕ نہٕ؟ پانے چھُ سا پکان کِنہٕ نہٕ؟ دُنیا چھُ کٔنٛڈۍ دار دِتھ أنٛدۍ أنٛدۍ۔ بہٕ چھُس أنٛدٕرۍ کِنۍ تِم تجرُبہٕ کران، دُنیا چھُ دَپان، نیران کَتہِ چھُ اَتہِ؟ راتھ ووٚن اسرائیلٕکۍ وزیرن، فقط لگن ایرانس 2 رٮ۪تھ ایٹم بم بناونس۔ کٔژ رٮ۪تھ؟ ییٚتہِ خاکستانِ بصر چھُ دُنیاہس گژھان، توتہِ چھُنہٕ ہٮ۪کان مُمکِن۔ نتہٕ چھِ أنٛدۍ أنٛدۍ کٔنٛڈۍ تار دِتھ، پکان کِتھ پٲٹھۍ چھُ؟ یہِ چھُ بدستِ آیت اللہ سید علی۔ تٔمِس اللہ تعالیٰ ہن یہِ مقام دیُتمُت، تسُنٛد کار چھُ پانے پکان۔ پکٮ۪س انشاءاللہ۔ یوٚتام امام زمان ظہور۔ بس وٕچھ یہِ مُصنف أتھۍ منصبس یُس مےٚ تۄہہِ ووٚن، یہِ درجہِ، دُنیا میون پکہِ پانے، چون دُنیا پکہِ پانے، أتھۍ چھُ وۄنۍ یہِ تاجر۔ یہِ کُس منصب؟ سوزو اکھ فاطمہ زہرا سلام۔ اتھ کرن مان کانٛہہ سلیمان دستگاہ۔ ٲسۍ تہٕ سلیمان۔ آو ہمایہِ دار دست خاتم، گژھ نمرام ہر دم جِنگ سون دردار۔ وٕچھن ییٚلہِ زیرِ دست نابود، أمۍ سُنٛد۔ سلیمان سۭتۍ مقابلہٕ کرن وول۔ سلیمانس کھسوٕنہِ وسوٕنہِ چرندن پرندن جِن انسانن پٮ۪ٹھ حکوٗمت ٲس۔ سُہ تہِ ہیٚکہِ نہٕ أمِس انسانس مقابلہٕ کٔرِتھ، ییٚمۍ یہِ درجہٕ آسہِ حٲصِل کوٚرمُت۔ کیٛازِ یہِ چھُ اکھ فلسفہٕ۔ آیا حضرت سلیمانس پٮ۪ٹھ چھُ بالا؟ ہا بالا۔ حضرت سلیمانس وُچھ بادشاہ پتہٕ یوٚتام وٲج ٲس اتھس منٛز، وٲج آسہِ اتھ منٛز، بادشاہ گٔیَس۔ مگر یہِ چھُ سُہ انسان ییٚمِس مرنہٕ پتہٕ تہِ چھِ آسان حکوٗمت اتھس، مرنہٕ پتہٕ۔ وٕچھِو، چھا کِنہٕ نہٕ؟ اَمِچ مثال دِمو أسۍ۔ وٕنکیٚس چھِ دُنیاہَس منٛز 1.5 ارب لُکھ لا الہ الا اللہ محمد رسول اللہ۔ 1400 ؤری گٔے جناب حضرتس منٛز۔ مگر وٕنکیٚس تہِ چھِ، ہسا گٔژھِنۍ خدا نخواستہ ہیوٚر بۄن کِنۍ زٔمیٖن چھِ نٹان۔ اگر محمد عربیَس متعلق کانٛہہ کَتھِ، یہِ گٔے بادشاہ۔ یہِ چھِ زِندٕ تہِ تہٕ یہِ چھَنہٕ فرقا۔ یہِ چھُ اکھ عجیٖب سِر مسلہٕ۔ یۄس اَسہِ یہِ، مطلب، یِمن زیارتن، یِمن روزن، قبرن، یہِ چھُ اکھ عجیٖب سِر اکھ۔ ایرانُک مُجتہد لیکھان، یا آیت اللہ دستغیبی یا آیت اللہ بہجت، دپان یِمن روزن نِش گژھِ گژھُن، یِمن قبرن پٮ۪ٹھ گژھِ گژھُن۔ دوٚپہس، آقا کیٛازِ؟ دوٚپنکھ، شاید ما آسیو أمِس مرحوٗم سٕنٛدِ نوٗرُک اثر تۄہہِ سۭتۍ۔ اگر أمۍ سٕنٛدِ نوٗرُک اثر سۭتۍ روٗدوٕ اَمہِ زیارتہٕ سۭتۍ، یہِ بدلایو دُنیا، یہِ بدلایو۔ یہِ چھُ عالمِ ظٲہِر تہٕ عالمِ غیب اَتٮ۪ن مُصنِفن ووٚنمُت۔ تی ذٲکِر وَنان، دَپان، تمام کائناتٕکۍ جِن اِنسان یِم چھِ، یِم پھسن میٲنِس اَتھس منٛز، میٲنِس اَتھس منٛز آسان۔ یہِ چھِ حقیٖقت۔ تۄہہِ چھو پتہ امریکہس منٛز کیُتھ طوٗفان آو پٔتمٮ۪ن دۄن ؤرین منٛز؟ ہاں؟ کِتھ پٲٹھۍ آو؟ تۄہہِ چھوا پتہ؟ کٲنٛسہِ چھَنہٕ یہِ پتہ۔ اتھ کُس چھُ زیٖر کران؟ یہِ چھُ عجیٖب۔ انسانس چھِ خبر بہٕ چھُس کران، یہِ چھُنہٕ پانہٕ کران، أمِس پٔتۍ کِنۍ کُس تام آسان یُس أمِس کرناوان۔ اگر انسان سنہِ پانہٕ حقیٖقت، بہٕ چھُس پانہٕ سنیومُت، بہٕ وَنہٕ پنُن، پنُن وَنہٕ بہٕ، مےٚ چھُ پنُن تجرُبہٕ گوٚمُت اَتھ پٮ۪ٹھ، پانہٕ وَنہٕ۔ اکھ وقت اوس، شاید اوس برہانُن ہرتال ییٚتہِ کٔشیٖرِ منٛز، کٕہٕنۍ چیٖز اوس نہٕ پکان۔ بہٕ اوسُس گرِ بِہِتھ آرام سان، سٲری ٲسۍ گرن منٛز بِہِتھ آرام سان، نٮ۪بر ٲسۍ نہٕ دِوان نیرنَے۔ یہِ وَنہٕ بہٕ پنُن واقعہٕ۔ اَکہِ دۄہ کھیوٚو مےٚ کٲجِس، نٮ۪ماز پٔر مےٚ، بَتہٕ کھیوٚو مےٚ، سۄکھ مۄکلاو مےٚ ذہنَس منٛز، بہٕ دِمہٕ نٮ۪بر کُن نظر۔ مےٚ أتھۍ کُن کوٚرُم خیال، بہٕ نِمہٕ گاڑِ تہِ چکر۔ گٲڑۍ کران سٹارٹ، اَتھ چھِ بیٹری بعض اوقات کمزور گژھان، بہٕ دِمہٕ اَتھ تہِ چکر۔ یہِ کٔڑٕم سڑکہِ، توٚرُس اَپار، اَپار دیُت مےٚ دۄیو زَنیو مستوٗراتو دۄیو۔ سۄکھ تہٕ مۄکھ رُکیوس بہٕ، اَتھ چھُ مےٚ قسم خۄدا تہٕ بیٚیہِ مجلس امام حسینس منٛز سُنان۔ مےٚ گٔے سۄکھ تہٕ مۄکھ ذہن، بہٕ رُکیوس۔ مےٚ ترٛٲو دٲر یَلہٕ، مےٚ دوٚپُکھ، "اَسہِ تُل تَتھ، ژےٚ کوٚت چھُے گژھُن؟" مےٚ دوٚپُکھ، "تۄہہِ کوٚت چھُو گژھُن؟" مےٚ ما اوس گژھُن کُن، مےٚ اوس نہٕ کُنُے گژھُن۔ اللہ تعالیٰ گواہ۔ دوٚپُکھ، "تۄہہِ کوٚت چھُو گژھُن؟" دوٚپُکھ، "اَسہِ تَتھ لَوے کوٗر۔" مےٚ دوٚپمَس، "کھٔسِو۔" گاڑِ منٛز ییٚلہِ یِم کھژٕ، یِم مستوٗرات زٕ، بیٚیہِ چھِ یہِ اَکہِ پَرِ صلوات، اللہم صل علی۔ دوٚپنَس، "مولا، توتہِ ؤنۍ مےٚ گٲڑی یٲژ۔" اللہ۔ کیٛاہ آسہِ أمۍ ووٚنمُت؟ دوٚپمَس، "پانو، أمۍ سٕنٛز صلوات کوتاہ زور کوٚر، کوتاہ کوٚر؟" قرآن گواہ۔ یقینی کٲمل چھُ۔ صلی اللہ۔ ژٕ کیٛاہ یہِ صلوات وَنان؟ دوٚپُن، نہ، یُتھُے، دوٚپُن، اَسہِ حظ گوٚو لگ بگ اوٚڑ گٲنٛٹہٕ، 25 مِنٹ گٔے سڑکہِ پٮ۪ٹھ، ییٚتہِ وٕچھ مےٚ پَکان۔ مےٚ کوٚر پَتہٕ صدا حضرت عباس علیہ السلام۔ دوٚپمَس، بہٕ پَرَے زٕ صلوات، ییٖتِس کالَس بہٕ صلوات مۄکلاوَے پٔرِتھ، تیٖتِس کالَس دِژ یہِ گٲڑۍ۔ اتھ چیٖزس کُن گوٚو نہٕ اَسہِ توجہ دُنیاہس منٛز کینٛہہ۔ یہِ کُس طاقتھا چھُ پٔتۍ کِنۍ اِنسانس؟ تہٕ بہرحال یہِ چھُ عجیٖب سِر ووٚنمُت أمۍ مُصنِفن۔ حضرت زہرا سٕنٛدِس أمِس خانہٕ مٲلِس تہِ سوزو اکھ صلوات۔ یہِ کِتھ پٲٹھۍ گژھِ یہِ حٲصِل؟ یہِ چھُ ذاکر وَنان، حٲصِل کِتھ پٲٹھۍ ہٮ۪کَکھ ژٕ یہِ درجہٕ؟ ژےٚ چھُے نہٕ کُنُے گژھُن۔ کُنُے چھُے نہٕ گژھُن۔ یہِ ژےٚ کٲنٛسہِ پیٖرَس۔ سہل طریٖقہٕ۔ بخشتم تعلیٖم اپنی مےٚ سۄکھنس، بخشتم۔ یُتھ سپنہٕ کُرسی نِشین تہٕ بخشتم تعلیٖم اپنی مےٚ سۄکھنس، بخشتم۔ یُتھ سپنہٕ کُرسی نِشین تہٕ سٲنۍ ہٮ۪تھ آسف تدبیٖر بر تخت حصیٖر۔ سۭتۍ ہٮ۪تھ آسہٕ۔ کر چون ثنا۔ زٕ وَتہٕ چھے، دۄن وَتَن کُن چھے زٲلۍ۔ خۄدایا، مےٚ کر ژٕ زبٲنہِ زیٚوِ۔ یَتھ ٲسَس کر ژٕ مےٚ سۄ رہنمٲیی، ییٚمہِ کہِ استعمال سۭتۍ بہٕ یہِ درجہٕ حٲصِل۔ نہ چھے نَرِ وایہِ، نہ چھے زنٛگہٕ وایہِ، نہ چھے پان وایہِ، صرف چھے کۄس کَرٕنۍ استعمال؟ ییٚمہِ زیٚو استعمال دُنیاہَس منٛز تٔج کَرٕنۍ، سُہ ہیٚکہِ یہِ درجہٕ حٲصِل۔ وۄنۍ چھُ یہِ ذٲکِر بیٛاکھ لفظ تہِ وَنان، خۄدایا، کُس درجہٕ، کَمہِ درجُک چھُ وَنان؟ سۭتۍ ہٮ۪تہٕ آصفِ تدبیٖر۔ حضرت آصفِ برخیاہَس یُس کمال اوسُے عطا کوٚرمُت، سُے گژھِ مےٚ تہِ عطا۔ کیٛاہ اوس آصفِ برخیاہَس؟ آصفِ برخیا اوس وصی تہٕ وزیٖر حضرت سلیمان۔ ییٚلہِ سلیمانن اجلاسس منٛز ووٚن، کُس انہِ بلقیس ملکِ سبا پٮ۪ٹھ؟ 4500 کلوٗمیٹر ٲس فرق ہوٲیی پیٚٹھۍ کِنۍ۔ وٕنکیٚس 4500 کلوٗمیٹرن ہٕنٛز ٲس دوٗری۔ دوٚپنکھ، سارنٕے درٮ۪ن، جِن ٲسۍ، اِنسان ٲسۍ، چٔرِنٛدٕ ٲسۍ، پٔرِنٛدٕ ٲسۍ، ہر جایہِ ٲس برونٛٹھ کنہِ موٗجوٗد۔ دوٚپنکھ، کُس دی مےٚ کم وقتس منٛز بلقیس أنِتھ؟ کیٛازِ سۄ چھِ آتش پرست، سۄ چھِ نارس پوٗجا کران۔ میٲنِس حکوٗمتس منٛز تہِ چھا وٕنکیٚس کانٛہہ خۄدایس خلاف؟ سۄ دِیِن سۄ بلقیس فوراً أنِتھ۔ جِنو دوٚپ، ییٖتِس کالس ژٕ تھوٚد وۄتھکھ، بیٚہکھ، ییٖتِس کالس اَنو۔ یہِ اوس جِنن منٛز کمال۔ أکۍ طٲیفن ووٚن، اَسہِ حظ لگہِ اکھ دۄہ۔ دوٚپنکھ، تُہۍ تہِ چٔلِو۔ آصفِ برخیاہن ووٚن، اکھ بادشاہ، ییٖتِس کالس ژٕ أچھ وٹکھ تہٕ یَلہٕ ترٛاوکھ، ییٖتسٕے کالس دِمے بہٕ ژےٚ بلقیس برونٛٹھ کُن۔ یہِ چھُ سمنٛد موضوٗع۔ وہمہٕ روٚستُے گژھِ شیٖر روزُن۔ تُہۍ روٗزِو وہمہٕ روٚستُے أزکہِ پٮ۪ٹھ۔ نِندٕر ٲسۍزیو تُہۍ کران میٛانٮ۪ن نکھن۔ پریشٲنی وریشٲنی چھَنہٕ اَسہِ ہیٚنۍ۔ بہٕ دِمہٕ تۄہہِ ثٲبِت۔ یوٚتام اَسہِ حضرت زہرا آیت اللہ سید علی خامنہ ای ییٚتہِ تھوٚو نا دُنیاہَس منٛز، توٚتام چھِ أسۍ بادشاہ۔ تَمہِ پَتہٕ تہِ اِنشاءاللہ، کیٛازِ یہِ کُرسی روزِ نہٕ خٲلی، أمِس پَتہٕ تہِ آسہِ اللہ تعالیٰ۔ گوٚو حضرت زہرا دِیٖنَس طوٗلِ عمر۔ آمیٖن۔ حضرت زہرا دِیٖنَس میٛانہِ عمرِ منٛز عمر۔ مصحفِ برقیان کوٚر یہِ۔ وُنہِ ٲس یَلہٕ ترٛاونَے، بلقیس ٲس تختہٕ ہٮ۪تھ، یَتھ تختس پٮ۪ٹھ سۄ بِہِتھ ٲس، برونٛٹھ کنہِ حضرت سلیمانس۔ یہِ چھا مُمکِن؟ عقل مانیا؟ مگر یہِ چھُ قرآن، یہِ چھُنہٕ ذٲتِ مانہِ۔ قرآن۔ قرآن چھُ اَمِچ دٔلیٖل دِوان۔ آصفِ برقیان أنۍ یِتھسٕے وقتس۔ حضرت علی مرتضیٰ ہس کوٚرُکھ سوال، مولا، آصفِ برقیاہس کیٛاہ کمالا اوس؟ دوٚپُن، تٔمۍ ٲسۍ صرف زٕ لفظ کم ؤنۍمٕتۍ۔ کٔژ؟ خۄداے سٕنٛدٮ۪ن ناوو منٛز ٲسۍ تٔمۍ صرف زٕ ناو کم ؤنۍمٕتۍ۔ تٔمۍ سٕنٛزِ زیٚوِ پٮ۪ٹھ ٲسۍ تِمے زٕ ناو۔ کٔژ؟ اَسہِ دِژوکھ اَکُے، اَسہِ توٚگ نہٕ رَٹُن۔ کیٛاہ دِژٕکھ؟ لَچھِ لَٹہِ آسہِ مےٚ مجلِسن منٛز ووٚنمُت، تۄہہِ یہِ علی ناو کمٕے۔ یا علی، اَسہِ دِژوکھ علی یوت، دِژوکھ نا؟ آصفِ برقیان ٲسۍ خۄداے سٕنٛدۍ زٕ ناو کٔرمٕتۍ۔ دوٚپُن، یُتھُے تٔمۍ یِمن ہُنٛد وِرُد کوٚر، کٔمۍ طاقتن أنۍ، یہِ چھُنہٕ ظٲہِر، یہِ کٔمۍ طاقتن أنۍ۔ تٔمِس کمو دیُت نکھ تَتہِ؟ کِنہٕ آصفِ برقیہ گوٚو پانے؟ نہ، سُہ اوس برونٛٹھ کنہِ سلیمانس۔ مگر تٔمِس کمہِ طاقتن کُس چیٖز گوٚو ییٚمۍ تختہٕ تُل تہٕ یہِ کُس چیٖز چھُ؟ یہِ کریو قرآنن اعلان، دپان، بہٕ آسو تۄہہِ ملک سوزان، فرشتہٕ۔ ملک، یا رسول اللہ، جنگِ اُحدس منٛز ییٚلہِ لُکھ ژٔلی، مےٚ سوٗزی پتہٕ ملک مدد۔ قرآن چھُ دلیٖل صاف واضح۔ ییٚلہِ سلمان فارسی یس صدا دیُت، یا رسول اللہ، اَسہِ اَنیو پانس سۭتۍ اَکُے علی، مگر یتھ اُحدس منٛز چھِ ساسن منٛز علی۔ دوٚپنس، یہِ کیٛاہ سِرا؟ دوٚپنس، اللہ تعالیٰ ہن سوٗزۍ اَسہِ ملک مددس، ہر ملک چھُ بشکلِ علی۔ کُس چھُ مےٚ سوٗزمُت مددس؟ کُس؟ فرشتہٕ، ملک۔ انسانس مددگار۔ یِموٕے ملکو أنۍ بلقیس، ترٲوٕکھ کٔمِس برونٛٹھ؟ یہِ گوٚو آصفِ برقیہ، یہِ اوس وصی، یہِ اوس نہٕ پیغمبر۔ أمِس کُس اوس پیغمبر؟ حضرت سلیمان۔ کوتاہ طاقتور چھُ؟ ییٚلہِ وصی یوٗتاہ آسہِ، سلیمان کوتاہ چھُ؟ سلیمان نبی، بنی اسرائیلن ہُنٛد نبی، یِمن متعلق فرموو رسول خدا صلی اللہ علیہ وسلم، دوٚپُن، میانہِ اُمتٕکۍ عٲلِم آسن یِمو کھۄتہٕ تہِ افضل۔ حضرت سلیمانس کھۄتہٕ تہِ آسہِ میانہِ اُمتُک عٲلِم۔ خامنہ صٲب چھا عٲلِم کِنہٕ نہٕ؟ چھا؟ شک چھُوا اتھ منٛز؟ اگر کٲنٛسہِ شک آسہِ، تٔمِس کٔرِن خۄدا سُہ شک۔ گوٚو، یہِ چھُ سلیمانس تہِ افضل، أمِس نِش چھُنہٕ برقیہ تیٚلہِ، آصفِ برقیہ ما چھُ أمِس نِش؟ وۄنۍ اگر یہِ ییٚژھِ امریکہ کِس صدرس شامن تُلُن، ہیٚکہِ سا تُلِتھ کِنہٕ نہٕ؟ شیٖن کیٛاہ؟ ہاں؟ مےٚ نہٕ تران فِکرِ، سٲنۍ عٲلِم تہِ کھۄژان، بہٕ گوٚژھ نہٕ امریکہ جنگ۔ اوٚتام ووٚن مےٚ، یہِ امریکہ اَن یَتھ ترٛایہِ سمندر۔ چھُ سُہ کِنہٕ نہٕ؟ طاقت چھُ سا؟ کیٛازِ؟ مےٚ چھُس نہٕ پَنٕنۍ دٔلیٖل وَنان کینٛہہ، اَتھ چھُ رسوٗلِ خۄدا صٲب۔ رسوٗلِ اکرم چھُ أمِس ذِمہٕ دار۔ یہِ آسہِ میانہِ اُمتُک عٲلِم آسہِ بنی اسرائیل پیغمبر کھۄتہٕ تہِ۔ مےٚ گژھِ وقت گژھُن بعد حضرت موسیٰ سُنٛد جوانی صٲب جلدی چھُ ژیر گژھِ۔ تُہۍ سوٗزِو حضرت زہرا اکھ سوال۔ بخش تام طاقت تہٕ قدرت سرفرازا سرا۔ یُتھ سپُد سلیمان مثال۔ آسمان زہن۔ منٛز کلہٕ تھوٚد تُلِتھ۔ یہِ چھُنہٕ جُکن وول کلہٕ۔ یہِ نرمہِ نہٕ کینٛہہ۔ بدقسمتی چھِ یِہوٚے کہِ اَسہِ چھُنہٕ یہِ مجتہد ولایت فقیہ پانَس سمجھ یِوان۔ تیٚلہِ اگر اَسہِ پتہ گژھِ یہِ کُس چھُ، دُنیا آسہِ ہے مُخالف۔ ییٚلہِ اَسے مُخالفت کٔر، باقیو قومو دوٚپ، یہِ تہِ چھُ سانہِ پیٖرن۔ سٲنۍ مُخالفت چھِ واریاہ مُشکِل۔ سٲنۍ دُنیا کٔرِنۍ أمِس مُخالفت۔ یہِ ذاکر دَپان، بہٕ روزٕ ہا پتہٕ أمِس حمد کرن والٮ۪ن کالس تہٕ روزیا کِنہٕ نہٕ؟ روزیا؟ کِہیٖنۍ روزِ۔ تُہۍ أسۍ سۭتۍ نظرِ چھَنہٕ وول۔ بہٕ وَنو تۄہہِ اَکھ صلوات سوٗزِو حضرت۔ صلی اللہ۔ یہِ کیٛاہ گوٚو؟ 70، 80 ؤرین سانہِ کٔشیٖرِ ہُنٛد عٲلِم، سٲنۍ چھَنہٕ دٔلیٖل۔ یِہِنٛدۍ أسۍ مُریٖد چھِ، یِمن أسۍ پتہٕ پتہٕ 70 ؤری پکان چھِ، تِمن عٲلمن نِش گٔژھِو۔ تِم وٕچھِو نٮ۪مازِ پٮ۪ٹھ وَنان، خۄدایا، اَسہِ کیُتھ یہِ جنت۔ ممبرن پٮ۪ٹھ کران بڑِ بڑِ کرٛیک۔ یہِ چھُوا تُہۍ؟ خۄدایا، اَسہِ کر جنت۔ یہِ چھا سٲنۍ عٲلِم وَنان ممبرن پٮ۪ٹھ؟ یِم تہِ چھُس بہٕ کَتھ کران۔ بہٕ چھُس کران کَمن؟ یِمن عٲلمن اگر پتہٕ مرنہٕ وِزِ تُہۍ گٔژھِو، مُخالفت چھُس نہٕ وَنان، بہٕ چھُس سمجھن خٲطرٕ وَنان۔ اللہ تعالیٰ تھٲیِن یِہُنٛد سایہِ۔ اگر یِمن تُہۍ مرنہٕ وِزِ گٔژھِو، یِمن عٲلمن دَپو، تۄہہِ چھُوا یقیٖن کٲمِل تۄہہِ نیٖرِو جنتس؟ یِمن ؤنِو تُہۍ، سوال کٔرِو، دٔپِو، ہے مولوی صٲب، مےٚ وَن تہٕ ژٕ گژھکھٕ جنتس؟ ییٚتہِ چھا کانٛہہ عٲلِم سُہ دَپہِ، آ، بہٕ گژھٕ جنتس؟ چھا؟ گارنٹی دِیا؟ یِہوٚے چھِ کمزوری۔ وٕچھِو وۄنۍ امام حسین نہِ دروازُک، امام جعفر صادق علیہ الصلوۃ والسلام سٕنٛدِ دروازُک پالن۔ اورٕ چھُنہٕ دُنیا أمِس مانان۔ کُس گوٚو؟ بابا۔ ییٚتہِ چھُ سڑکہِ۔ صُبحٲے راتہٕ ہارون رشید آو۔ مےٚ چھُ منصب بناوُن۔ یُس منصب چھُ ذٲکِر یژھان ژھانٛڈان۔ یہِ ذٲکِر۔ کیٛاہ گوٚو حمد کرن وول؟ مدح کرن وول کُس گوٚو؟ ہارون رشیدن کوٚر سوال، بہلول کیٛاہ چھُ کران؟ دوٚپُس، بہٕ چھُس جنت بناوان تہٕ جنت کٕنان۔ کُس؟ کِنہٕ عٲلِم چھُ؟ یہِ گوٚو اَمہِ گرِ کٮ۪ن پاگلن ہُنٛد۔ ییٚتہِ ما اَتہِ عٲلِم آسان، تِم کیٛاہ آسان؟ ہاں؟ تِم کیٛاہ آسان؟ خامنائی صٲب چھا تَمہِ دروازُک عٲلِم کِنہٕ نہٕ؟ چھا؟ یہِ ہیٚکیٛاہ اِنسانَس ییٚتی گارنٹی دِتھ، نیرٕ گوٚکھا جنتَس کِنہٕ نہٕ؟ یَس یہِ دِیہِ تہٕ گوٚو۔ عجیٖب سِر چھُ یہِ، عجیٖب سِر۔ یہِ گوٚو دیوانہٕ، یُس دَپان، بہٕ چھُس بَناوان تہِ تہٕ أمِس چھُ یہِ اختیار۔ کُنہ کِنہٕ نہٕ؟ کُنہ؟ ثٲبِت دِتَس کٔرِتھ۔ تٔمِس دِژ بیٛاکھ اَکھ کَتھ ثٲبِت کٔرِتھ۔ ییٚمہِ بادشاہَن ثٲبِت کٔرمٕژ چھِ کَتھ۔ بیٛاکھ اَکھ کَتھ دِژنَس ثٲبِت کٔرِتھ۔ سُہ کیٛاہ گوٚو؟ شامَن ییٚلہِ خواب وٕچھُن، صُبحَس درٛاو نیٖرِتھ۔ دوٚپنَس، ہے یارٕ، کیٛاہ قۭمَتھ چھُ؟ دوٚپنَس، آز چھُ یہِ درٛوٚگیومُت۔ دوٚپنَس، کوتاہ؟ دوٚپنَس، یہِ چٲنۍ سٲرٕے بادشاہ۔ دوٚپنَس، یہِ کِتھ پٲٹھۍ درٛوٚگیو؟ دوٚپنَس، آز چھُ وٕچھِتھ سوزان۔ 23 مِنٹ۔ دوٚپنَس، کیٛاہ وٕچھِتھ سوزان؟ دوٚپنَس، مےٚ چھِ پَتہ ژٕ کَتہِ اوسُکھ راتھ۔ گوٚو اہلِ بیتَن ہٕنٛدِ دروازٕکۍ دیوان چھِ دُنیاہَس مٲہِر، شۄنٛگنہٕ پَتہٕ تہِ کَتہِ چھِ لُکھ؟ یِم گٔے منصب۔ آیت اللہ بہجت گُزریو نا، یَس اوس وُنی اوسُس ذِکر قرآن۔ سُہ چھُ تَس سۭتۍ ایٖصالِ ثواب خٲطرٕ حضرت زہرا صاحب صلوات۔ اَسہِ چھُنہٕ نوٗر، اَسہِ چھُنہٕ لَمپ کھوٚتمُت وُنہِ۔ اَسہِ چھُنہٕ لَمپ کھوٚتمُت۔ بدقسمتی چھِ، یُس یہِ مےٚ سُہ آرام سان۔ جاے چھِ سارنٕے۔ تٔمِس گوٚو پننُے طٲلبِ علم اکھ بے غسل صُبحٲے مشورٕ کران۔ یہِ گوٚو ژیٖرۍ ہُشارٕ، أمۍ سٕنٛزٕے جامعس منٛز اوس پران، طٲلبِ علم اوس۔ تشریح، أمۍ وُچھ آفتاب کھسنس پٮ۪ٹھ، أمۍ دوٚپ، مےٚ چھُ مشورٕ ضروٗری کرُن۔ دوٚپُن، مےٚ چھُ مشورٕ کرناوُن آغس سۭتۍ، بہجتس سۭتۍ۔ اگر آفتاب کھوٚت، پتہٕ یِم نہٕ مشورٕ کرنہٕ، بہتر چھُ اورٕ یُن پان پاک کرُن، گۄڈٕ کرٕ بہٕ یِہوٚے کٲم، بہٕ کرناوٕ۔ ییٚلہِ دروازس تل ووت، آیت اللہ بہجتس، یہِ اوس کمرس منٛز بِہِتھ۔ دروازٕ ترٛووُن یَلہٕ، کوٚرُن السلام علیکم۔ آغن دوٚپنس، یور ٲسۍ زِ مےٚ۔ گۄڈٕ یہِ گرِ سرٛان، تٔمِس ووٚنُن۔ ووٚنمو زُو، یہِ کتھ تروٕ تۄہہِ فِکرِ؟ تٔروا؟ تٔروا؟ خاندارِنۍ چھِ لٔر آسان خاندارس، تٔمِس چھَنہٕ پتہ خاندار کتہِ چھُ۔ چھُسا؟ راتس ہا؟ صُبحس یا مٲلۍ پٔتھٕر شۄنٛگان۔ أکِس چھا بیٚکہِ سٕنٛز پتہ آسان یہِ کتہِ چھُ؟ یہِ کیٛاہ وَنان آیت اللہ بہجت؟ یہِ کیٛاہ وَنان؟ أمِس کیٛاہ پتہ؟ أمِس آسہِ نا یہِ تہِ برونٛٹھ کنہِ، أمِس کیٛازِ کھوٚت بَسُن؟ یہِ تہِ آسہِ ہا أمِس برونٛٹھ کنہِ، یَتھ کیٛاہ دیُت تسلیم؟ ہاں؟ یُس وۄنۍ حرام کٲم کرِ، تس آسہِ نا امام زمانس پتہ؟ یہِ گوٚو انصاف، یہِ گوٚو انصاف۔ اتھ قومس منٛز چھِ أسۍ بسان، یتھ قومس چھِ تِم نظر تھاون وٲلۍ تہٕ خم۔ امام، یہِ ما اوس مُجرم؟ بہٕ ہا چھَس زانان نہٕ، ما زانان۔ ییٚتہِ امام خامنہ یس نِش ٲسۍ۔ اللہ تعالیٰ کٔرِن حضرت زہرا سٕنٛدِ واسطہٕ آیت اللہ سید علی خامنہ یس پتہٕ پتہٕ پکُن توفیق۔ آمین۔ خدایا، یتھ غریب قومس خوشی۔ أمۍ سٕنٛدِ نوٗرٕچ نظر کر سانٮ۪ن گرن منٛز۔ آمین۔ یہِ ذاکر ونان دپان، خدایا، اگر مےٚ یہِ منصب گژھِ ہے، خدایا، اَسہِ کَرتن یُتھُے درویش عطا۔ پروردگارا، اَسہِ کَرتن یُتھُے رہنما عطا۔ یہِ ذاکر ونان۔ ادٕ کٔرِتھ حٲصِل دستگاہ۔ شامے کر ادا ہم بیٚیہِ وَن حظ۔ بحق امام حسین علیہ السلام۔ یِمو ییٚمہِ مجلسُک سایہِ کوٚر، خدایا، تِمن تہِ یہِ مجلس۔ آمین۔ خدایا، تِمو تہِ آسہِ توقع یَتھ مجلسس منٛز۔ حضرت زہرا اُمید تھٲوِتھ، پروردگارا، تِہنٛدۍ حاجات کٔرۍ روا۔ آمین۔ ییٚتہِ چھِ کورِ، کالہٕ تہِ کوٚر مےٚ استغاثہٕ۔ میٲنۍ زبان چھَنہٕ حقیٖقتاً منٛگُن لایق، میون دُعا چھُنہٕ قبوٗل گژھُن لایق۔ گوٚو حضرت زہرا سۭتۍ چھِ یِمن توسل تہٕ توقع حضرت زینبس سۭتۍ۔ خدایا، یِہنٛدٮ۪ن بٮ۪مارن کر شفا۔ آمین۔ پروردگارا، یِمن چھَنہٕ فرصت، وٕنکٮ۪ن نیرِ مےٚ دروازٕ، پتہٕ کیٛاہ پھیرنٲیِتھ۔ نہ، یِمن ییٚتھۍ دروازٕ، ییٚتھۍ اندر، ییٚمے وقتہٕ کر یِہنٛدٮ۪ن مُشکلن، یِہنٛدۍ حاجات روا۔ آمین۔ یِہنٛدٮ۪ن بٮ۪مارن کر شفا۔ آمین۔ یُس أمہِ درمیان خدایا، یہِ چھُ بظاہر حضرت زہرا سٕنٛدِ۔ عاشق حضرت زہرا سٕنٛدِ، مداح خوان حضرت زہرا سٕنٛدِ۔ ودن گوٚو خدایا، تِم تہِ یِم زانن۔ توسل چھِ حضرت زہرا سٕنٛدِ نوٗرُک، پروردگارا یِہِنٛدۍ جمیع مشکلات کر۔ آمین۔ حضرت زہرا سٕنٛدِ نوٗرٕ سۭتۍ آباد۔ آمین۔ ادٕ کٔرِتھ حٲصِل۔ یِمے چھِ تِم نفر آسان، یِم بولٮ۪ن منٛز نٮ۪ماز پران۔ ییٚمِچ مثال کٔر قٲیِم۔ آز کل کِس وقتس منٛز چھِ آز ییٚلہِ وٕچھان چھِنا، مشہوٗر معروٗف الحاج شہیٖد قاسم صٲب، تُہٕنٛدِس ایٖصالِ ثواب خٲطرٕ سوزو آبس امام حسینس بابا۔ دُنیاہس منٛز مگر پران تکبیٖر، پران نٮ۪ماز۔ أتھۍ جنگ کِس أمِس نہٕ یہِ فِکر، أمِس نہٕ یہِ پریشٲنی۔ یی ذٲکِر وَنان، خۄدایا، اگر ژٕ، کیٛازِ یِمن چھُ معین آسان، یِمن چھُ آسان روشن، یِمن چھُ واقفیت آسان۔ مطلب، عجیٖب، اگر تَسُنٛد سوانح تُہۍ وٕنکیٚس چھِ یِوان بازرٕ مارکیٹَس منٛز آیہِ أمۍ سٕنٛز سوانح، اگر تُہۍ تَتہِ أمۍ سٕنٛدۍ تِم کلام وٕچھِو، تُہۍ وٕچھِو پانَے، یہِ چھُ خبردار۔ یہِ چھُ واقفیت ہر چیٖزٕچ۔ یِمن چھُنہٕ یہِ چیٖز آسان پرواہ کہِ بہٕ کیٛاہ مَرٕ، نہ، یِمن چھُ پتہ آسان مُقرر اَسہِ کر چھُ مَرُن۔ یِم چھِ اَمِکۍ مٲہِر آسان۔ عجیٖب چھُ یہِ ووٚنمُت یہِ ذٲکِر۔ وۄنۍ یہِ ذٲکِر دَپان، ہیٚچھَکھ کَس نِش؟ ژےٚ کُس ہیٚچھنٲوی یہِ درجہٕ؟ اَمہِ درجہٕ خٲطرٕ کریو خداوندِ کریٖمس سوال حضرت جبرائیل۔ پروردگارا، مےٚ ہاوتن یہِ اَمیُک اُستاد کُس بوٚن، اَمیُک اُستاد کُس بنوو؟ دوٚپمَس، ژےٚ چھُے شوق؟ ییٚمۍ مُصنِفن چھُ بیٚکِس عنوانس منٛز ووٚنمُت، مگر سِر چھُ سُے۔ ژےٚ چھُیا وٕچھُن شوق؟ ییٖتیٛاہ پانس زور طاقت ٲسۍ جبریٖلس، یہِ عطا اوسُس کرنہٕ آمُت از طرفِ خۄدا، یوٗتاہ طاقت، تمہِ ہُریمانہٕ دِتۍ 70,000 پر۔ دوٚپہس، وۄنۍ ییٚلہِ ژےٚ شوق چھُے وٕچھُن یہِ وۄستاد، نیر۔ 70,000 پر ہُریمانہٕ گٔژھِتھ ووت تتھ جایہِ، ییٚتٮ۪ن یہِ وۄستاد بِہِتھ اوس۔ نظرا کٔرٕن، دوٚپنس، خۄدایا، مےٚ نے نوٗر سمجھ یِوان۔ حالانکہ وۄستاد اوسُس بہٕ، ہیٚچھنومُت اوسُن حضرت جبرائیل، مگر پہچان گٔیَس نہٕ۔ آ، عجیٖب چھُ، ییٚلہِ نہٕ فرشتس ملکس سمجھ آو، یہِ کُس چھُ برونٛٹھ کَنہِ؟ ذاکر وَنان، دوٚپنَس، خۄدایا، یہِ کُس چھُ اَتھ تختَس پٮ۪ٹھ یہِ نوٗرٲنی شخص؟ ذاکر وَنان، اَدٕ سپنُس ندا۔ جبرائیل۔ عرض و سلام۔ بیٚیہِ وَن، بیٚیہِ وَن، بیٚیہِ وَن۔ بیٚیہِ وَن اَکہِ لَٹہِ۔ تعمیٖل۔ یہِ مجلس منٛز چھِ یِتھ پٲٹھۍ أمِس خۄدایَن زیارت کٔر نصیٖب۔ خۄدایا، اَسہِ کر أمیٖر المومنیٖن سٕنٛز زیارت۔ پروردگارا، أمۍ چھُ وعدٕ کوٚرمُت، بہٕ واتہٕ ہر مرن وٲلِس۔ امام حسین غربتُک پروردگارا، تَتہِ صبرُک واسطہٕ چھُے دِوان۔ اَسہِ کٔرۍزٮ۪ن أمۍ سُنٛد شان پٮ۪ٹھ واپس نصیٖب۔ آمین۔ سٲری ؤنۍ زِ مےٚ سۭتۍ۔ وٕچھُن سُہ اوس أمیٖر المومنیٖن۔ عالمُک امام آیے۔ بوٗزِتھ امر رۄبِ جلیٖل فوراً۔ دریا صٲب۔ بس، بس، بس۔ یہِ چھُ سُہ وٲحد شخص، سُہ وٲحد عظمت وول اِنسان، ییٚمہِ ٲخری وقتہٕ مٔنٛجہِ ترٛیش مگر بِیٖجِس نہٕ۔ یہِ چھُ تاریٖخن لیوٗکھمُت۔ ہر شیٖشہٕ یہِ زانان۔ جدٕ سُنٛد ناو ہٮ۪تھ میون ہے تہٕ میٲنِس جد سُنٛد۔ تٔمۍ ہا ووٚن مَرنَے۔ مورخو چھُ لیوٗکھمُت، ییٚمہِ وِزِ شرٛاکھ لٲجِکھ اِمام حسین۔ اگر میٖجِس نہ، ما میٖجِس۔ مگر قیامتس تام تھٲیِن 80 سیر آب۔ یِتھ پٲٹھۍ ییٚلہِ بہٕ مَرٕ، ییٚلہِ مےٚ وقتِ موت واتہِ، مےٚ آسہِ ٲخری وقت، ٲخری شب۔ بہٕ اوسُس میون یہِ دَپان، میٛانٮ۪ن بَچَن ترٛاو بہٕ ترٛاوَس اِمام حُسین۔ شور کران، چمچہٕ تُلان، دَپان چھِ، "کَتھ چھُ اِمام حُسین؟" یہِ ما تھاوُن اَسہِ منٛز پَتہٕ، أسۍ چھِ سٲری گژھان سیٚکھ۔ مگر منٛگنہٕ پتہٕ تہِ کِژھ ترٛیش دِژٕکھ اِمام حُسینس۔ چھا کانٛہہ غریٖبا منٛگنہٕ پتہٕ غریٖبس سۭتۍ روزِ تعلق؟ ترٛیش چھا اِمام حُسینس تعلق؟ بس۔ صلى الله عليك يا أبا عبد الله.